محمد مصطفیٰ صلی اللہ علیہ وسلمو فرمو، یُتھ بہانہٕ تہٕ یُتھ حِیٖلہٕ تہِ گژھِ نہٕ بچس سۭتۍ کرُن، ییٚمہِ سۭتۍ أمِس بچس شروع پٮ۪ٹھے یہِ اپُز وننُک، یہِ اپُز وننٕچ بُرٲیی، دھوکہٕ دِنٕچ بُرٲیی أمۍ سٕنٛدِ دِلہٕ منٛز ختم گژھِ۔ أسۍ چھِ کُنہِ ساتہٕ تِم کتھٕ تہِ ونان، یِم نہٕ بظٲہِر باسان چھُ اَسہِ کہِ مےٚ ووٚن اپُز۔ بظٲہِر چھِ أسۍ کُنہِ ساتہٕ تِم کلام تہِ کران، انسانس چھُنہٕ وہم و گُمان تہِ سپدان کہِ مےٚ ما کوٚر کانٛہہ گُناہ، مےٚ ما ووٚن کٲنٛسہِ اپُز۔ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، أکِس موقعس پٮ۪ٹھ چھُ اکھ خاتوٗن یِمن نزدیٖک بِہِتھ۔ محمد مصطفیٰ صلی اللہ علیہ وسلم تہِ چھُ أتھی مجلسس اندر۔ اکھ خاتوٗن چھُ أکِس بچس ناد لایان۔ یہِ حدیث پیوم یتھ پٮ۪ٹھ یاد، سنن ابو داؤدس اندر چھُ امام ابو داؤد اتھ روایتہِ نقل کران کہِ کُنہِ ساتہٕ چھُ مُسلمان سُہ کتھ تہِ ونان، بظٲہِر چھُنہٕ باسان مےٚ ووٚن کانٛہہ گُناہ، مےٚ کوٚر کانٛہہ گُناہ، مےٚ ووٚن کانٛہہ اپُز، بظٲہِر چھُ باسان کہِ مےٚ ووٚن ٹھیٖکھٕے۔ محمد مصطفیٰ صلی اللہ علیہ وسلم، یِمن نزدیٖک چھُ اکھ خاتوٗن بِہِتھ، یہِ خاتوٗن چھِ أکِس بچس ناد لایان، یہِ چھِ کرٛیکھ لایان أکِس بچس۔ مقصدا کیٛاہ اوس أمِس بچس کرٛیکھ لاینُک؟ مقصدا کیٛاہ اوس أمِس بچس آلو کرُن أمِس خاتوٗنہِ ہُنٛد؟ یہِ خاتوٗن ٲس یژھان کہِ یہِ بچہِ یی مےٚ نِش، بہٕ رٹن پننہِ کھۄنہِ منٛز۔ یہِ تھٔچ کرٛیکھ لٲے لٲے، یہِ تھٔچ ناد لٲے لٲے، لیکن یہِ بچہِ چھُنہٕ نزدیٖک یِوان، بچہِ چھُنہٕ قریٖب یِوان۔ یہِ خاتوٗن چھِ وۄنۍ أمِس بچس خٲطرٕ اکھ حیٖلہٕ کران، اکھ بہانہٕ کران، اور بہانہٕ کٔرِتھ تہٕ حیٖلہٕ کٔرِتھ چھِ یہِ خاتوٗن أمِس بچس آلو کران۔ حیٖلہٕ کیٛاہ چھِ کران؟ بہانہٕ کیٛاہ چھِ کران یہِ خاتوٗن؟ یہِ چھِ أمِس یہِ بہانہٕ کٔرِتھ، یہِ حیٖلہٕ کٔرِتھ ناد لایان، "گوٚبرا، وَلہ بہٕ دِمَے فلٲنی چیٖز، گوٚبرا، وَلہ بہٕ دِمَے چاکلیٹ، گوٚبرا، وَلہ بہٕ دِمَے بِسکوٗٹ ڈَبہٕ۔" یہِ حیٖلہٕ تہٕ یہِ بہانہٕ کٔرِتھ چھِ أمِس یہِ بچس پانس نِش اننٕچ، قریٖب کرنٕچ کوٗشِش کران۔ پانس نِش اننہٕ خٲطرٕ چھِ حیٖلہٕ تہٕ بہانہٕ کران۔ لیکن محمد مصطفیٰ صلی اللہ علیہ وسلم، یُتھُے أمِس خاتوٗنہِ ہُنٛد یہِ جملہٕ بوٗزُکھ کہِ یہِ چھُ حیٖلہٕ تہٕ بہانہٕ کٔرِتھ أمِس بچس آلو کران، ٹٲٹھۍ پیغمبر محمد مصطفیٰ صلی اللہ علیہ وسلم چھِ أمِس خاتوٗنہِ فرماوان، "مےٚ وَن تہٕ، أمِس بچس چھُیا دِنُک اِرادٕ تہِ کِنہٕ ژٕ چھُکھ أمِس بہانہٕ کران؟ کِنہٕ ژٕ چھُکھ أمِس بہانہٕ کران، گوٚبرا، وَلہ بہٕ دِمَے چاکلیٹ، دِنُک چھُیا اِرادٕ چاکلیٹ؟ کیٛاہ ژٕ چھُکھ أمِس بہانہٕ کران، وَلہ بہٕ دِمَے مِٹھایہِ پھوٚل، مِٹھایہِ پھوٚل چھُیا چندس؟ کِنہٕ ژٕ چھُکھ أمِس حیٖلہٕ کران یہِ؟" یہِ خاتوٗن چھِ جواب دِوان، "یا رسول اللہ صلی اللہ علیہ وسلم، اہن حض، مےٚ حض چھُ چندس منٛز کھٔزٕر اکھ، بہٕ حض چھُس یہِ بچہِ یژھان پانس نِش اننٕچ، مےٚ حض چھُ کھٔزٕر، یہِ کھٔزٕر حض دِمہٕ بہٕ یِمن، مےٚ حض چھُ اِرادٕ یہِ کھٔزٕر یِمن دِنس۔" محمد مصطفیٰ صلی اللہ علیہ وسلم چھُ أمِس خاتوٗن جواب دِوان، فرماوان چھُ ٹوٹھ پیغمبر محمد مصطفیٰ صلی اللہ علیہ وسلم، "اگر نہٕ ژےٚ دِنُک کانٛہہ اِرادٕ ٲسی کِہیٖنۍ، بلکہِ بہانہٕ کٔرِتھ آیَن ژےٚ یہِ بچہِ پانس نِش، حیٖلہٕ کٔرِتھ آیَن ژےٚ یہِ بچہِ پانس نِش، اور أمِس دِژٮ۪تھ نہٕ ژےٚ یہِ چاکلیٹ دِژٮ۪تھس نہٕ کِہیٖنۍ، یہِ مِٹھایہِ پھوٚل دِژٮ۪تھس نہٕ کِہیٖنۍ، حیٖلہٕ تہٕ بہانہٕ کٔرِتھ اگر ژےٚ یہِ پانس نِش آیَن،" محمد مصطفیٰ صلی اللہ علیہ وسلم فرموو أمِس خاتوٗن کہِ چٲنِس نامۂ اعمالس اندر یِیہِ اکھ گُناہ لیکھنہٕ، اور یتھ گُناہس ناو پیٚیہِ ہے اپزُک گُناہ، یتھ گُناہس ناو یِیہِ ہے دِنہٕ دھوکہٕ بٲزی ہُنٛد گُناہ، کہِ چٲنِس نامۂ اعمالس منٛز یِیہِ ہے یہِ گُناہ لیکھنہٕ، ژےٚ کوٚرُتھ أمِس بچس سۭتۍ دھوکہٕ، ژےٚ کوٚرُتھ أمِس بچس سۭتۍ اپُز، اور اپُز ؤنِتھ، دھوکہٕ کٔرِتھ اوٚنتھن ژےٚ یہِ بچہِ پانس نِش۔ اور امہِ حدیث پاک سۭتۍ چھِ، سنن ابو داؤدٕچ روایت چھِ، امہِ سۭتۍ چھِ محمد مصطفیٰ صلی اللہ علیہ وسلمو اسہِ یہِ سبق دیُتمُت کہِ اگر مول پننِس بچس یا بوے چھُ گرِ کُنہِ ساتہٕ پننِس بچس یا بیٚنہِ چھُ کُنہِ ساتہٕ پننِس بچس کُنہِ ساتہٕ ناد لایان، اور پتہٕ چھُ ییٚلہِ بچہِ یہِ چھُ پننِس گِنٛدنس سۭتۍ آسان، یہِ چھُ پننٮ۪ن چیٖزن سۭتۍ مصروٗف آسان، أمِس چھُنہٕ اتھ عمرِ منٛز یہِ فِکرِ آسان، ہُہ کیٛاہ واتٮ۪م، یہِ کیٛاہ واتٮ۪م۔ پتہٕ چھُ ییٚلہِ بچہِ چھُ کُنہِ ساتہٕ، أسۍ تہِ چھِ گرس منٛز أمِس کُنہِ ساتہٕ مِٹھایہِ لِفافُک کاکُد ہاوان، چاکلیٹُک صرف کاکُد ہاوان، آسان چھُنہٕ چاکلیٹ کِہیٖنۍ، صرف کاکُد چھِ ہاوان، بِسکوٗٹ ڈَبہٕ آسان چھُنہٕ کِہیٖنۍ، بلکہِ بِسکوٗٹ ڈَبُک کاکُد چھِ ہاوان۔ پتہٕ چھُ یہِ بچہِ أسۍ پانس نِش اننٕچ کوٗشِش کران۔ محمد مصطفیٰ۔